ہیٚتۍ مےٚ 5 درہم۔ یہوٗدِس ہیٚتۍ مےٚ 5 رۄپیہِ۔ دوٚپُس، مےٚ ژھونٛڈ سُہ۔ مےٚ کٔر تلاش، مگر یہِ یہوٗدۍ آو نہٕ مےٚ اَتھِ کِہیٖنۍ تہِ نہٕ۔ بس ہے، أتھۍ منٛز چھُس بہٕ اَکہِ دۄہ شٔنگِتھ۔ مےٚ وُچھ خواب، مےٚ وُچھ پنُن پان پُلِ صراطس تران۔ یُتھُے پُلِ صراطس چھُ تران، اچانک درٛاو نارٕ منٛزٕ یہوٗدۍ، یہِ گوٚو مےٚ منٛزس کھڑا، وَلا بیا 5 درہم۔ دوٚپمَس، ہے، بہٕ کَتہِ اَنَے ژےٚ ییٚتہِ؟ مےٚ چھُ کفن، پونٛسہٕ ترٛووُم تٔتھۍ۔ دوٚپمَس، نہ، مےٚ تہِ۔ بس، چھُنہٕ مانان، یہِ چھُنہٕ وَتٕے ترٛاوان، أمۍ روٚٹُس بہٕ أتھی۔ حتیٰ کہِ پرمانہٕ اوسُس امیر المومنین سٕنٛز ولایت۔ باقٕے چیٖز ٲسِن، مگر امانت کٔمۍ سُنٛد اوسُس قرض؟ چھُنہ احادیثن منٛز، اگر شہیٖد تہِ آسہِ نا شہیٖد، تحت رقاب رسول اللہ صلی اللہ علیہ وآلہ وسلم یا تحت رقاب امام اگر شہیٖد گژھِ، قرض آسٮ۪س، اتھ قرضس چھُس نہٕ معاف کِہیٖنۍ تہِ نہٕ۔ بیٚیہِ سُنٛد مال آسٮ۪س، یہِ گژھٮ۪س نہٕ معاف ییٖتِس کالس تہِ۔ یہِ شخص گژھان، کیٛاہ حظ کَرٕ؟ مےٚ ہسا وۄنۍ کر اکھ چیٖز، میٛٲنۍ یِم پانٛژھ اوٚنٛگجہِ تھاو سیٖنس پٮ۪ٹھ۔ یُتھُے مےٚ تٔمۍ تھایہِ سیٖنس پٮ۪ٹھ پانٛژھ اوٚنٛگجہِ، اَتہِ ووٚتھ سیٖنس دُہ۔ وُچھ، یہِ چھُ سُے زخم۔ وُچھ پانے دِوان مال یا رَٹہٕ بایا گوٚو یا مار۔ حتیٰ کہِ یہوٗد تہِ اگر آسہِ نا، تٔمۍ سُنٛد مال ہٮ۪کو نہٕ أسۍ کھٮ۪تھ۔ وۄنۍ اگر مومِن آسہِ، مومِن پتہٕ اگر ذی القربیٰ آسہِ، بیٚنہِ آسہِ، بوے آسہِ، یُس تِہُنٛد مال أسۍ کھٮ۪مو، اَسہِ کیٛاہ کَرِ پاک پروردگار پگاہ؟ گۄناہَس چھِ لیول بڑان، یوٗتاہ یہِ نزدیٖک آسہِ۔ ذی القربیٰ چھُنہ، مےٚ ہسا کوٚر وۄپرَس ظُلُم، ٹھیٖک چھُ، وۄپرَس کوٚر ظُلُم۔ گوٚو اَکھ ہتک مےٚ کھیٚیہِ أمِس مومِن سُنٛد مال، مگر مےٚ کھیوٚو پنٛنِس بٲیِس یا بیٚنہِ مال، مےٚ کٔرۍ زٕ گۄناہ۔ اَکھ کوٚر مےٚ قطعِ رحم، بیٚیہِ کھیوٚوُم بیٚیہِ سُنٛد مال۔ یوٗتاہ یوٗتاہ نزدیٖک آسہِ نا رِشتہٕ، تیوٗتاہ تیوٗتاہ چھُ گۄنہٕچ کیفیت بڑان۔ یِتھَے کٔنۍ مقام، مقام وٕچھِتھ تہِ چھِ اگر گۄناہ کرو، زن چھِ نیٚبرٕ کَنۍ کوٚر سڑکہِ پٮ۪ٹھ گۄناہ، اَتھ چھُ اکھ حساب۔ مگر مسجد منٛز کوٚر مےٚ گۄناہ، گٔے زٕ۔ امام بارس منٛز کوٚر مےٚ گۄناہ، دٲیرِ حسینیس منٛز کوٚر مےٚ گۄناہ، علمہِ نِش کوٚر مےٚ گۄناہ۔ اَتھ تہِ چھِ گۄناہس زٕ گۄناہ گژھان، اکھ چھُ آسان پنُن گۄناہ، بیٚیہِ گوٚو کیٛاہ، یُس بہٕ مقام اوسُس۔ یِتھَے کٔنۍ یہِ مال آسہِ نا، مومِن سُنٛد مال آسہِ، یہِ چھُ برابر کہِ أمۍ سٕنٛدِس خوٗنس۔ وۄنۍ چھُ پتہٕ اگر اَسہِ پنُن خوٗنی بوے آسہِ، خوٗنی بیٚنہِ آسہِ، پۄپھ آسہِ، یِہُنٛد مال آسہِ، اَتھ کوٗتاہ گۄناہ چھُ؟ اس لیے اِنسانس پزِ ماہِ صیامس منٛز سونٛچُن یِمن چیٖزن۔ اَتھ پٮ۪ٹھ گژھِ فِکر کرُن۔ جناب امیر المومنین چھُ فرماوان، "حاسبوا قبل ان تحاسبوا"، حساب کٔرِو پانس سۭتۍ۔ یہِ مالِ دُنیا چھُنہٕ کٕہٕنۍ کٲنٛسے یِوان بکار، نہ چھُ یہِ دُنیا یِوان کٲنٛسہِ بکار۔ ٲخرس چھُ اِنسان تہِ مرنس چھُنہ قریب آسان، تَمہِ وِزِ چھُ اِنسان صرف کُنُے زوٚنُے آسان۔ مےٚ چھُ ایکسپیرینس، اوترٕ گٔے مےٚ ایکسپیرینس، یعنی قریب الموت اوسُس بہٕ، مےٚ وُچھ سورُے ختم گژھان، صرف اوسُس بہٕ تہٕ پاک پروردگار بس۔ نہ اوس یہِ دُنیا، نہ ٲسۍ دُنیاہَس منٛز چیٚٹۍ چَندَس منٛز کیٛاہ چھُ، نہ ٲسٕم چیٚٹۍ گَرِ کیٛاہ چھُ، سورُے گوٚو مےٚ مٔشِتھ۔ صرف اوس رٲبطہٕ پاک پروردگارَس مےٚ درمیان، بیٚیہِ اوس جناب زہرا سُنٛد توسل بس۔ مےٚ گٔے تمام آیتہٕ مٔشِتھ، تمام حدیث، مےٚ گوٚو صرف ٲس مےٚ یاد فاطمۃ الزہرا صلوات اللہ علیہا۔ اِنسانَس پَزِ پنٛنِس ہوش و حواس ییٖتِس کالَس چھِس، أمِس کیٛاہ پَزِ کَرُن؟ حساب پنٛنِس پانَس سۭتۍ۔ یہِ فرصت چھَنہٕ دۄہَے دۄہَے یِوان کینٛہہ۔ فرصتس گژھِ فٲیدٕ تُلُن۔ وٕنکیٚس چھِ اَسہِ فرصت، أسۍ ہٮ۪کو پنٛنِس پانَس حساب کٔرِتھ۔ وٕچھُن گژھِ، مےٚ نِش ما چھُ میٛانہِ ہمشیر سُنٛد مال کینٛہہ، مےٚ نِش ما چھُ میٛٲنِس بٲے سُنٛد مال کینٛہہ، ہمسایہِ سُنٛد مال ما چھُ کینٛہہ، کٲنٛسہِ رِشتہٕ دار سُنٛد مال۔ یہِ گژھِ ژھُنُن زندگی منٛزٕے مۄکلٲیِتھ۔ یعنی اَسہِ پتہٕ کَتہِ دِن شُرۍ أمِس؟ أسۍ کیٛازِ گژھو یہِ بار ہٮ۪تھ تور؟ أکِس مومِن سُنٛد عزت چھُنہٕ فقط سلام علیکم کینٛہہ، أمِس سٕنٛدِس مالس حفاظت کرٕنۍ تہِ چھِ واریاہ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث شریف چھُ کہِ أمۍ سُنٛد مال یُس چھُ، حرمت مالہ کحرمت دمہ۔ اتھ گژھِ سخ کھوژُن کہِ مال سۭتۍ پتہٕ۔